إن الحمد لله نحمده ونستعينه ونستغفره ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا من يهده الله فلا مضل له ومن يضلله فلا هادي له أشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدا عبده ورسوله أما بعد على فإن خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وسلم وشر الأمور محدثاتها وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم إنما المؤمنون إخوة فأصلحوا بين أخويكم واتقوا الله لعلكم تفلحون وقال الله تعالى واعتصموا بحبل الله جميعا ولا تفرقوا واذكروا نعمة الله عليكم إذ كنتم أعداء فألف بين قلوبكم فأصبحتم بنعمته إخوانا وكنتم على شفا حفرة من النار فأنقذكم منها كذلك يبين الله لكم آياته لعلكم تهتدون ولا تكونوا كالذين تفرقوا واختلفوا من بعد ما جاءهم البينات وأولئك لهم عذاب عظيم رب اشرح لي صدري ويسر لي امري واحلل عقدة من لساني يفقهوا قولي رب زدني علما سبحانك لا علم لنا الا ما علمتنا انك انت العليم الحكيم اللهم صل على محمد وعلى ال محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم إنا نعوذ بك من الطاعون والوباء والبلاء اللهم إنا نعوذ بك من البعث والجنون والجزام ومن سيء الأسقام اللهم آتك رقابنا وإكرم آبائنا وأمهاتنا وإخواننا من النار رب ارحمهما كما صغيرا واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين آمين يا رب العالمين جاز عرش عالا گمتی صدا چمرشد عالم
ییمی مجلس سندی ذریعہ پیغام دعوت دہس بیداری میلن سو گو یہ کہ نہیں ہے نا امید اقبال اپنی کشت ویران سے نہیں ہے نا امید اقبال اپنی کشت ویران سے ذرا نم ہو تو یہ مٹی بہت زرخیز ہے ساقی ون چھ سو جذب سو تڑپ سو محبت سو اخوت سو بوئی چار امت اندر موجود اس بوئی چار قائم کرنا آو یمی امت مرشد کامل امام اعظم امام کائنات محمد رسول اللہ صلی اللہ علیہ وسلم کیا قرآن پاکن ون یم سات تم آئی مبعوث فرمان سماج حالت کیا اس دنیا حالت کیا اس قل قلم ما قل ودل استاد امش تشویر کشی سورہ آل عمران کی سیت آیت کریمہ کس ٹکرس مز رب کرن بیان وکنتم علی شفا حفرت من النار از برادری تو قوت لبن والو از پانوئی نم تماز آسن والو از پانوئی ایک سکس سوچ پھک رلاون والو از خرس سچ خر رلاون والو از یہ آیت کریمہ بوزن تو بوزناون والو از اکس اخ ممید و مددگار پنن ذات پیش کرن والو از پنن کھنچن پنس بوئس پٹ قربان کرن والو ولیو بوزو سہالت یس تھی تمن ایامن اندر گیراو کرت یل اللہ تعالی سن رحمت آئی بجوش یل مبوس آئی فرماؤن کائنات سن محمد رسول اللہ صلی اللہ علیہ وسلم انسانیت اس جہنم کس بٹھستان اوتمس انسان اس انسان سنج خون پیاسا انسان اس انسان سج وحشیان کردار درندان اوصاف پیش کرن ایون دو کہ مولس اس نے پن جائے کہن تی کبھی عمل باسن کہن تی یش عمل باسن بلکہ اس فخریا طور ونن مش نم نمت کوڑی کریم زندہ درگو مش ہاتھ کوڑی کریم زندہ درگو اور ان حالی اس تی زج کرخنی یہ سیرت بوزنت پرنا پاتا تو من کئی تھا گوڑا بڑانے پہ جگڑا کئی تھا پانی پلانے پہ جگڑا اخوت لگن والو برادری لگن والو حالت کیا اس کئی تھا گوڑا بڑانے پہ جگڑا کئی تھا پانی پلانے پہ جگڑا یوں تو یہ ہوتا ہے ان کعبۃ اللہ کی زیارت خاطر مسلمان رب کائنات اس کرم دار پار میں کرنا زیارت بیت اللہ توڑو تت طواف کعبہ کرن سندر پن ذات پیش کرت سدا کوشش کرن بکرا اجر اسود از بوس کیا جب بوس چھس کرمون جناب محمد رسول اللہ صلی اللہ علیہ وسلم یہ حجیج زیارت چھس دیوان پرور دیوان یہ عمرویچ سعادت چھس دیوان پرور دیوان رب ای جماعت کرنا ہم زیارت بیت اللہ یہ جماعت استحاو کعبت اللہ زیارت یہ جماعت دیوان بیت اللہ
ییٚلہِ تُہۍ حجرِ اسودٕچ تعریٖف پٔرِو، سیرت پٔرِو، وٕنہِ ٲس نبوت میلنے چٲنِس تہٕ میٲنِس دِل کِس قرار چشمن ہِنٛدِ شہجار محمد رسول اللہ کعبت اللہ چھُ چلن تعمیٖر، اما ییٚلہِ تعمیٖر ووت یتھ حدس تام وۄنۍ چھِ کرٕنۍ پننہِ جایہِ حجرِ اسود نصب، حجرِ اسود نصب کرنہٕ برونٛٹھ قبیلن ہٕنٛز حالت ییٚلہِ سیرت بیان کرن، سٲری چھِ یتھ تڑپہِ اندر، سٲری چھِ یتھ کوٗشہِ اندر، اسے گٔژھ یہِ سادت دیُن ذاتِ ذوالجلالِ حضرتِ اللہ، امہِ خٲطرٕ گوٚو نہٕ تیارٕے کانٛہہ قبیلہٕ، وَلسا بہٕ دِمہٕ قۄربٲنی یِہوے قبیلہٕ لٲگِن، وَلسا بہٕ دِمہٕ قۄربٲنی یِہوے قبیلہٕ لٲگِن، سٲری گٔے پَنٕنۍ یِوان نہٕ سَنٛدٕر، پَنٕنۍ شخصیات دِوان پیش کٔرِتھ خوٗنٕچہِ کۄلہٕ پَکن، مگر أسۍ دِمو نہٕ أکِس اکھ برونٛہہ گژھنہٕ حجرِ اسود نصب کرنَس اَندر. تَتہِ اوس معموٗل، ییٚلہِ کٲنٛسہِ لڑٲے آسہِ ہے کَرٕنۍ، جگڑٕ آسہِ ہے کَرُن، فِتنہٕ آسہِ ہے بپا کَرُن، فساد آسہِ ہے بپا کَرُن، یہِ اوس نیرُن کعبت اللہ کِس سانَس اَندر، پیالَس اَندر اوس خوٗن اَننہٕ یِوان، خوٗنَس اَندر اوس پَنُن اَتھٕ بٔڑراونہٕ یِوان، یہِ اوس اِنڈیا، یہِ ٲس اِنڈِکیشن، یہِ ٲس اِطلاع، خوٗنہٕ چہِ کۄلہٕ پَکن، مگر بہٕ چھُس نہٕ پَنٕنہِ آنہِ پَتہٕ پھیرن وول. یِہوے کِردار ہو مکہِ لُکن، اکھ قبیٖل چھُ وَنان بٕے، بیٛاکھ قبیٖل چھُ وَنان بٕے، بیٛاکھ قبیٖل چھُ وَنان بٕے، مگر اللہ تعالیٰ سُنٛد احسان، لقد من اللہ علی المؤمنین اذ بعث فیہم رسولا، بتحقیق چھِ مِنت اَسہِ وٕنکیٚنَس اخوتَس تہٕ برادٔری منٛز پَنٕنۍ ذات لَبن والٮ۪ن، اَسہِ وٕنکیٚنَس ایمانٕچ دولت میلن والٮ۪ن، بوٚڑ احسان باسط محمد رسول اللہ صلی اللہ علیہ وسلم. ییٚلہِ مسلحتُن گمبیٖر رۄخ اختیار کرُن، وٕنۍ چھُ نبوت میلنے محمد رسول اللہ، نبوت برونٛہہ تہِ ٲسۍ نہٕ پسنٛد کران فتنہٕ فساد، نبوت پتہٕ تہِ کوٚرُکھ لاکما فتنہٕ فسادس، اعلان کوٚرُکھ کایناتس آو امنُک بہار دِنہٕ خٲطرٕ، امنُک پیکر محمد رسول اللہ صلی اللہ علیہ وسلم، اعلان رمکھ لوٗکو بہٕ چھُس نہٕ آمُت کایناتس اندر فتنہٕ فساد بپا کرنہِ، بہٕ چھُس کایناتس آمُت یہِ پیغام دِنہٕ خٲطرٕ، ایوہ الناس افشوا السلام بینکم، لوٗکو سلام پھٔہلٲیِو پانہٕ ؤنۍ، لوٗکو امنُک پیغام پھٔہلٲیِو پانہٕ ؤنۍ، امنہٕ خٲطرٕ چھُ آمُت کایناتس مبوس فرمانہٕ محمد رسول اللہ صلی اللہ علیہ وسلم. ییٚمہِ ساتہٕ حالت یژھن گمبیٖر رۄخ اختیار کرُن، اکھ بُزرگ شخصیت ٲس یِمن، عمر دراز شخصیت، دوٚپنکھ میون مشورٕ مٲنِو، یہِ بہٕ مشورٕ وَنہٕ، یہِ بہٕ تجویٖز وَنہٕ، میٲنۍ تجویٖز کٔرِو قبوٗل. ژٕ حظ چھُکھ بُزرگ، ژٕ حظ چھُکھ عمر دراز، یہِ ژٕ وَنکھ، أسۍ سٲری قبٲیِل چھِ چٲنۍ تجویٖز ماننہٕ خٲطرٕ تیار. گوٚبرو عزیٖزو، شفیٖقو، یارو، دوستو، تجرُبہٕ کار اِنسانن نِش، بُزرگ اِنسانن نِش واریاہ زندگی ہِنٛدۍ نصیٖبہٕ فراز آسان، پوٚز گوٚو ژےٚ چھُے علم، پوٚز گوٚو ژےٚ چھُے رۄبن اوس سۭتۍ علم کوٚرمُت عطا، پوٚز گوٚو ژےٚ چھُے اللہ تعالیٰ ہن دیُتمُت ڈیف گہرٲیی، مگر بُزرگن دیٖزِ پَنُن مقام، بُزرگن دیٖزِ پَنُن مقام. ییٚتہِ رسول صلی اللہ علیہ وسلمن فرمو من لم یرحم صغیرنا، تَتہِ چھُ یِہوے حدیث مُبارک وَنان، ولم یعرف کبیرنا، ییٚمہِ نہٕ میٲنِس زِٹھۍ سُنٛد وقار پرٛزنو، ییٚمہِ نہٕ میٲنِس زِٹھۍ سُنٛد مقام پرٛزنو، سُہ تہِ کوٚر نہٕ پَنٕنہِ اُمتُک فرد محمد رسول اللہ صلی
اللہ علیہ وسلم عن تسنیم فرمو سشن میان امتک فرد یس دیتس نمی خور بخشی یس دیتس نمی قدر بخشی یس نزیت سن مقام پرزنائی زیتن دیزو پن مقام تبیقار یسی من دیت مت رب کائناتن تو محمد رسول اللہ ابو حرار رضی اللہ تعالی عنہ چپاکن شخصا وچن واتی پتن جوانا امیس وچن پت پت اخبر موجا پاکن یا اخبر مولا پاکن اخبر دروی یا اخبر موج وچن پاکن امیس جوان سکن کو مخاطب ابو حرار رضی اللہ تعالی عنہ امیس پہنس آس تریحت سوستت یا شوستت احادیث مبارک روایت تمام صحابنا در یز گڑنی کسی ریل سندر یم زبانی مبارک الفاظ مبارک احادیث مبارک اقوال مبارک کریم بیان محمد رسول اللہ صلی اللہ علیہ وسلم صحاب لچ صحابنا در یا دور لچ صحاب کرامن اندر رضوان اللہ تعالی علیہ مجمعین اندر اکوی شخصیت ابو حریرہ رضی اللہ تعالی عنہ یس پونس آس تریحت شسدت احادیث مبارک کرن روایت اللہ اکبر یو ایوچن جوان از برو برو پکن پت وچن اخ بدرگا پکن یہ کسن جوان از سن مخاطب دوبائی کیا سوایتی اے گو رہے اس پت پت چی پکن یہ کیا سوایتی یش کرن آرز جوان یشو میں مول اس پت پت چی پکن ابو حریرہ رضی اللہ تعالیٰ عنہ خالفت السنہ اے میانی گبرا مخالفت کر سنت رسول اللہ صلی اللہ علیہ مخالفت کر طریق مبارک جناب محمد رسول اللہ صلی اللہ علیہ وسلم نماز پوز رد پوز ریش پوز کلس پٹو تھاوی پوز اجتماع پوز مطلب ببر میون عزیز میون شفیق میون یار میون دوست میون جگر میون سو وقار سو مقام زیچس بخشن اس اسلام نے اے باسا شو سجر کار مانو میون اہن از مانو ہوئی دوری جاہلیت اس منز نشی جاہل اسمیت زیچن پر وقار تو مقام بخشن مانسا جو ان کیا تجویز یوسفن سلی قابط اللہ کے سانہ سندر یوسف اسنے دی ساری قبائل کرن تسلیم کریو تسلیم احناس تسلیم چھو اچھا تجویز دیتو اچھا فرسن بوزون اچھا ڈیسیجن دیتو اچھا ذہن سندر آوئی اشی قبول کر اللہ تعالی سن یہ سن سبن آو گڑنی شخصیت کا بدل کسان سندر محمد رسول اللہ صلی اللہ علیہ وسلم لوکو یلوش محمد صلی اللہ علیہ وسلم ربینا ہادا امین ہادا صادق سارنی زجرخ نردو بکش روز یس یسون گبراو کابت اللہ کی سن سندر سوائی یشو صادق تا امین محمد رسول اللہ صلی اللہ علیہ وسلم لبازت برادری تو خوات و درد دنس اندر درد دنس اندر دبنی خوالیو بکر تون معاملہ حل کوسے گیسن حتک کوسے گیسن پنی جائی کم دوری تنو دونی ایو کا پرچا درہ حجر اسفت تھا ان کا پرچا درہ اندر سوری کبھی لوری انتیم کرن چادر اندو اندو تھپ تاف جائی واتنا ون حجر اسفت یہ تسنا سب کرنو بکو معامد کر سوری گروس مگر فکر و فساد کرن کنی صورت صدر قبول اسلام کنی صورت صدر قبول جناب محمد رسول اللہ صلی اللہ علیہ وسلم بلکہ کیا ہوں واعتصموا بحبل اللہ جميعا مسلمانو مت گستو تتر بتر مسلمانو مت گستو الگ الگ مسلمان تو مت گستو گروہ در گروہ مسلمانو مت گستو تقسیم در تقسیم دل کیا کریو واعتصموا بحبل اللہ جميعا ولا تفرقوا مسلمانو
تفرق بازی نش بچو تفرق بازی شر پسند کر اسلام تو پیغمبر اسلام محمد رسول اللہ صلی اللہ علیہ وسلم کیا سا تھی ونکس برادری مز تھی اخوت اندر تھی بھائی چارہ اندر مگر یاد تھو کیا واذكروا نعمة الله عليكم إذ كنتم أعداء فألف بين قلوبكم يمدو استدوهي يدو يعاد شو وشن سوسايتي ريبيلد رمز ري استابلش رمز سوسايتي يمن خطوطا بيت قائم چكار رمز يمن بنيادا بيت ونجد استو سوسايتي شوهن مستحكم تمضبوط لبن يوس نبالي گڑ بتر اکس اک سنوس ناسو یہان صدین لڑائی روزان جاری دہن وہن ورین لڑائی گھن اگر کس گڑ ریس من برٹھ گھنس اونٹ گڈن تریش شہ ات پہ ہت بد قتل گھان مگر تھی ونو ونکس فَأَصْبَحْتُمْ بِنِعْمَتِهِ إِخْوَانًا برو فرماون وَنْ بَنَيْهُ تُوِي وِنْكَلَسْ پَانَوَنْ إِخْوَان یعنی بھائی ایشو نعمت کنسلز عربسلز وَنْ كَشو اخت نعمت استوئی شکر گرداری وَنْ كَشو نعمت استوئی اللہ تعالی حسنش قدر داری رب فرماون اِنَّمَا الْمُؤْمِنُونَ إِخْوَحْ تو ساری شو پانے وین بوئی ہے کیا اسی بعد اوقات ان اندر گیسے کوئیسے صحاو خطا غلط کیا دے نسی آدم فنسی ذریتہو مشرب چھو بمت انسانیت کس جد امجدس آدم علیہ السلام مشرب ہے کہ گیسے تبسن اس اولاد استے گیسے غلط حکم کفر مدن پنہ دار مز نبر کر نماز پڑھنا محمد رسول اللہ صلی اللہ علیہ وسلم امام ادم محمد رسول اللہ نماز پڑھنا طالب علم نام مسلم یہ تشی نماز یاد ہے امام ابو داؤد امام بخاری امام مسلم یہ تشو نماز آندہ صافش گنم مسلمانوں نماز پڑھنا امام کائنات محمد رسول اللہ کنستان صاحب آئی پن نماز دوران ابتدا سندر نماز ہندس شکل مز یہ ابتدا سندر نماز مز ہن کلام تک پت بدلے پتہ آمانو تو طور نماز ہندن معاملات اندر یہ تعلیم دن اس تو ونکس لبن چھو مفتاح الصلاة الطہور وتحریمها التکبیر وتحلیلها التسلیم ابتدا سندرس کت کرن اجازت سلام جواب دن اجازت اکس اخ کنی ہنداز اشارہ کرن اجازت مگر پتا ون نہ نماز ہنز گند یہ پاکی وی گئی ساری چیز حرام یہ عام حالت اندر الگ پرمٹڈ مگر یہ تک تکبیر تحریمہ کرو یا تکبیر اولا ام پہ وی کت حرام ام پہ وی اصن بند ام پہ ہوں نو تھی دشن وور ویور کن ویل تکبیر تحریمہ کور گلز گن ونسنٹریٹ سجد جائے کن تھی پنہ اچھ مگر کھولت بند نش بند کھول تھونے سجد گاہس کن روزن پنہ اچھ مچرت وچ اور ابتدا سندر اس یہ صورت ون نماز ہز شخص آئی پن اضاعتس احدکم فلیقل الحمد للہ یل تہ منس عام حالت اندر پن یہ سہ کیا پہ الحمد للہ اس بوزن وول اس سہ پہ یرحمک اللہ امس پون آئے سہ کیا پڑس یہدیکم اللہ ویصلح بعلکم ان صاحبن اس ون ہچمت
ییٚلہِ پانہٕ یہِ بٲیِس سُہ پٔرۍ الحمدُاللہ تُہۍ پٔرۍزیوس یَرحَمُکَ اللہ گوٚبُل میٲنۍ تھاوَن یاد ییٚمِس پوٚنٛد یی اگر نہٕ تٔمۍ الحمدُاللہ پوٚر ییٚمِس پوٚنٛد آیہِ اگر نہٕ تٔمۍ الحمدُاللہ پوٚر أسۍ ہٮ۪کوا یَرحَمُکَ اللہ پٔرِتھ یہِ چھُ تٔمِس یُس پَرِ الحمدُاللہ اَسہِ کیٛاہ چھُ یورٕ پَرُن یَرحَمُکَ اللہ أمِس ٲس نہٕ وٕنہِ پَتہ اِصلاح چھُ کَرُن ییٚتہِ چھِ اِصلاح کِس ناوَس پٮ۪ٹھ بِگاڑ تہٕ فساد اِصلاح کے نام پر لوگوں کو ایک دوسرے سے الگ کیا جا رہا ہے ان مقدس اور محترم مقامات پر لوگوں کو ایک دوسرے کے تئیں سوئی ظلم میں مبتلا کیا جا رہا ہے اٹ از ٹوٹلی انفارچونیٹ فار مسلم امہ یہ چھ سوری بدقسمت ییٚلہِ یِمن جاین تہِ امت یی تقسیم کرنہٕ تقسیم در تقسیم یی کرنہٕ ییٚمہِ سفرٕ پٮ۪ٹھ بہٕ واپس آس اللہ تعالیٰ مہ ہٲیِو کٲنٛسہِ سُہ سفر یتھ امتس دِیِن امہِ سفرٕ نِش نجات پننٮ۪ن گرن منٛز تھٲینکھ محفوٗظ معموٗن پروردگار یِمن سفرس اندر وٕنہِ اللہ تعالیٰ واتنٲینکھ پننِس اہل عیالس اندر اللہ تعالیٰ کٔرنکھ امن شانتی اندر تۄہہِ تہِ نِظام جاے اتھ سفرس دوران اوسُس بہٕ أکِس جایہِ مےٚ نِش آو اکھ ڈپٹیشن اکھ دوٚپُکھ مولوی صٲب وۄنۍ اوٚنُکھ تقدیٖرن ژٕ تہِ مےٚ دوٚپمکھ آ اللہ تعالیٰ سٕنٛدِس فٲصلس پٮ۪ٹھ رٲز یہِ کیٚنٛہہ سا اللہ تعالیٰ ہن مُنٲسِب زوٚن بہٕ چھُس شانہٕ دٲرِتھ اللہ تعالیٰ سٕنٛدِس فٲصلس دوٚپُکھ حالت چھِ دوٚپُکھ اکھ چھُس پَرُن بیٚیِس پَتہٕ نٮ۪ماز بیٛاکھ چھُنہٕ پَرُن بیٚیِس پَتہٕ نٮ۪ماز بیٛاکھ چھُنہٕ پَرُن بیٚیِس پَتہٕ نٮ۪ماز أسۍ کیٛاہ حظ کَرو ہے گوٚمرو مےٚ دوٚپمَکھ ہے میانیو عزیٖزو شفیٖقو یارو دوستو اَسہِ چھِ نٮ۪برٕ تہِ کٔرمٕژ اُمت تقسیٖم در تقسیٖم أسۍ چھِنہٕ أکِس اکھ پَتہٕ اِقتِدا کَرنہٕ خٲطرٕ تَیارٕے اَسہِ ووٚن یہِ ہسا چھُ ہُہ ہسا چھُ یہِ أسۍ گٔے نہٕ أکِس اکھ قبوٗل کرنہٕ خٲطرٕ تَیار کیٚنٛہہ ییٚلہِ نہٕ أسۍ نٮ۪برٕ چھِ مُجتمع ییٚلہِ نہٕ أسۍ نٮ۪برٕ چھِ کَمبایِن ییٚلہِ نہٕ أسۍ نٮ۪برٕ چھِ یکجا گوٚبرا گوٚبرا ییٚتٮ۪ن حظ جاے مےٚ تٔتھی بِہِو گوٚبر مےٚ بہٕ کرٕ مۄختصر کیٛازِ مےٚ چھُ بیٚیِس جایہِ واتُن مےٚ دوٚپمَکھ وۄنۍ کَتھ چھِ لڑٲے ژٕ وٕنۍ یہِ چھُم ہیٚچھناونہٕ موٗجوٗبَن کیٛاہ مےٚ دوٚپ اکھ نٮ۪ماز پَرنایہِ اَحم الحدیٖث بیٛاکھ نٮ۪ماز پَرنایہِ حنفی بوے بیٛاکھ نٮ۪ماز پَرنایہِ جماعت اِسلامی بوے بیٛاکھ نٮ۪ماز پَرنایہِ تبلیٖغی بوے پانٛژھ نٮ۪ماز چھِ پَرنہِ پانٛژھ اِمام کَرو پانٛژَن نٮ۪مازَن مےٚ دوٚپُکھ مُختدی تہِ روٗدۍ سٲری تہٕ اِمام تہِ روٗدۍ سٲری کٲنٛسے گژھِ نہٕ حتک بہٕ چھُس پَتھ کَنۍ تہٕ بیٛاکھ چھُ برٛونٛہہ کَنۍ سونٛچنے کا مقام ہے یَتھ اُمتَس یوٚتَتھ تامَتھ نہٕ یہِ مِزاج ختم گژھِ یہِ اُمت یوٚتام نہٕ کِتابہٕ سُنت کہِ حوالہٕ اَتھَس سۭتۍ اَتھٕ رَلاونہٕ خٲطرٕ گژھِ تَیار یہِ اُمت روزِ توٚتام دربدر کٔژ تام زَنۍ یِم سٲنۍ سلفُ صالحیٖن چھِ گُزریمٕتۍ تِم ییٚلہِ اِصلاح ٲسۍ کَرٕنۍ پانہٕ ؤنۍ تِہنٛدِس اِصلاحَس اَنٛدر اوس پَزے اِخلاص آسُن کُٹ کُٹ کیٛاہ بٔرِتھ أمۍ پوٚر نٮ۪مازِ دوران یَرحَمُکَ اللہ أمِس لوگ بایو وٕچھُن نٮ۪مازِ دورانٕے مےٚ ووٚن وٕنہِ ٲس نہٕ یہِ شکٕل نٮ۪مازِ ہِنٛز کیٚنٛہہ دَپُن تَمہِ انٛداز لوگ ہیٚم نٮ۪مازِ دورانٕے وٕچھُن حٲبت گوٚم بیٖم گوٚم نٮ۪مازِ دورانٕے کٔرٕن کَتھ دوٚپنکھ ہے مےٚ کیٛاہ کوٚر ہے مےٚ کیٛاہ چھُ اَمہِ انٛداز تُہۍ وٕچھان تِمو تُلۍ پَنٕنۍ اَتھٕ تِم چھِ پھۄکھزَن پٮ۪ٹھ رانَن پٮ۪ٹھ دَباوان دَپان چھِس یہِ چھِ نٮ۪ماز اَتھ دوران چھِنہٕ یہِ کَران کیٚنٛہہ دَپان بِلآخر ییٚلہِ سلام پھِر اِمامِ کایِنات جِنابِ محمد رسول اللہ أمۍ چھِ کَتھ کٔرمٕژ أمۍ چھِ اورٕ یورٕ وٕچھمُت نٮ۪مازِ دوران اِنَّمَا الْمُؤْمِنُونَ إِخْوَةٌ فَاصْلِحُوا بَيْنَ أَخَوَيْكُمْ مومِن چھُ پانہٕ ؤنۍ بٲے کٲنٛسہِ آسہِ نہٕ پَتہ گوٚو کٲنٛسہِ دۄشُن کھۄر چھُ ژانُن مسجِدِ منٛز وَشفَن گوٚو کھوٚوُن کھۄر
حکمہ تو فرض دمو اساس نبر کڑو نہ اس اے مسلمان روت نہ اے گوس کوئی سات وش کاف سجس دیت اس کڑو نہ اس دائرہ اسلام اندر نبر اس دمو اساس پنڈے جائے سکردار پیش کر یس نہ مطلوب چھ اسلام اس مطلوب چھ محمد رسول اللہ صلی اللہ علیہ وسلم فرماون میں وچھمت واریہ سمجھاون واریہ معلم کائنات سند مگر یت وچ معلم کائنات محمد رسول اللہ نہ تیدر نہ بربل نہ دتہم مار نہ ونہم کان کلام تیزی اندر نزدیخ نس محمد رسول اللہ انما هذه الصلاة انا رضا لها يتشوانا نماز يتكاسي شوانا نماز دوران چون كلام كارون نماز من شبهان الله تعالى سن بروري بيان كارين الله تعالى سن تسبي بيان كارين الله تعالى سن تعريفات بيان كارين يتمن چون بيان نغاري عروي چون نش پیون پنس بوئس سی کلام کر گبرا اگر ونکس خامی روز کمدوری روز آئند دیزن یہ کمدوری پیش کر دپن یل میں یہ کردار وش مے سچ کرت نیر مے شو بیا خطر تو گو مت زندگی اندر یا رسول اللہ صلی اللہ علیہ وسلم گبرا یہ ورنی ستا سے پڑھ جو مسلم کتاب المساجد پڑھ جو مین گو مین عزیز تائنیش ریفرنس دین یہ سہل کیا تھی میان کھت زیادہ پڑھ مت لکھ مت تک پان پڑھ مے شر گوت بیس کیا دپن بھس مالدار مے جب دت کثرت سان رب کائنات اد مے کنیز اخ رونڈی اخس میون جب رچھن جبل عہدس تو جبل جوادس درمیان یہ میون یہ جب رچھن اوس بہ پنس جبس نظر یا رسول اللہ بس نا انسان مفہوم آز حدیث مبارک بس نا انسان یہ مے جبس دس نظر ات وچ مے اخ تیور وچ مے رام ون کھومت مے چیک کور پن جب ات وچ مے تعدادس من اخ گومت کم مے آئی بشریت غالب مے تج تھاپڑ تو یہ لائم امس کنیز یا رسول اللہ دپن بیان کرنے پڑ مے روئی مبارک کتاب جناب محمد رسول اللہ مے باسو مین یہ عمل آئی نا مین یہ حرکت گئی نا پسند جناب محمد رسول اللہ عرض کرم اعتقها اجازت چھم غلط چھم گومت آزاد کرنا حضر یا رسول اللہ صلی اللہ علیہ وسلم فرموس آزاد کرنا برونٹ گوڑا انوسا سانس خدمت سانگا ہے امس تھاپر شت لائمت امس زیادتی شت کرمت انوسا سانس خدمت سانگا ہے آوی پانی لونڈی ہے کنیز ہے در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم واریہ نقات واریہ مسائل امس نے آئے یہ لیے کنیز تے آئے مولک تے آؤ کنیز من گو مخاطب محمد رسول اللہ یہ مسلمان مگر غربت چھ حال وولمت غریب آسن کن جب رچھن امس امیر سند ہک کن سات پروردگار یہ واریہ عیال بار یہ واریہ بے روزگار ان مسائل آسن یم امس امت چی کوری ایس امت چی امس بچی ایس آج چس غریب جب چس رچن اچھا گبر میون میان سوالات دکھا جواب بہ کر کی سوال دکھ جواب اہن حض یہ سوال لگ کر معلم کائنات محمد رسول اللہ گڈن سوال کر عقیدس متعلق اصلاح چھ کر فرمس عین اللہ من سا گوبر میون یہ جب رچھن واجن فرمس عین اللہ من رب کت
اگر سوپور کس مسلمانس پرژھو اگر میانہ ماجہ کور ہمشیرس پرژھو تمس آس نا پتہے یہ کیا رچن واجی مگر مسلمان فرمس عین اللہ منصروب کت دوپن فی السما آجس مسلمان رجع اسمان پٹھ کن عرشس پہ مستوی یا رسول اللہ صلی اللہ علیہ وسلم فرمس ہے ام سے پتہ سوال جواب بنچو دویم سوال من آنا میں متعلق شوی تعرف رب شو آسمان پہ من سا اس کم گئی من سا قبول میون من سا جگر میون اصلاح شو کارو تک چی دیکھ رہتا رہے من سا قبول میون اس کم گئی تم تمن انت رسول اللہ اللہ تمن سے حضرت یا رسول اللہ صلی اللہ علیہ وسلم تمہنس دیشن پہچان تو گئیو رب سید رسول صلی اللہ علیہ وسلم انتہا پر اسلائی مسمالکن تمہنس کن گئی مخاطب محمد رسول اللہ صلی اللہ علیہ وسلم فرمس آتکوہ فإنہا مؤمنتم اے غبرا اے یارائی کور کرنا ایدتی مومنہ کرار جناب محمد رسول اللہ صلی اللہ علیہ وسلم گبرو غلط ہے کیسے بوئے ہیں کمدور ہے سید کنی امام لسانت رید پوچھ سمجھاؤں اصلاح کو یہ چیز بگڑا ہوا ہے خراب ہے سے ناکار ہے سے سپنی پوزیشن پہنانوں سپنی سٹیٹس پہنانوں سپنی حالت سندران سوگو اصلاح کہاں چیز شیر کہاں چیز درست کرن ٹھیک کرن سوگو اصلاح ٹھیک کت پر چھو کرن یہ میکنیکس نش خراب چیز شنیون سوشن دپن بدی مین سمبولت سوشن دپن دوی دوی ایزی تری دوی ایزی سوی دوی ایزی بہاسی یہ چیز توم سمبولت یہ تک پر چھ اسی زمداری اکیس اک مدلک امی خطر چھو یہ سامن امی خطر چھو دروس امی خاطر شی اجتماعات امی خاطر شی برادری امی خاطر شی اخور امی خاطر شی بایی چاره امی خاطر شی پانوین از سمن ات کردار شی پاشردون یل از این انداد ان سوسیتی تعمیر کرهون یل کر قرآن پاکن بیان فرمون لعلکم تفلحون تلیش ممکن تلی دی کامیابی ذات پاک حضرت اللہ فاصلحوا بین اخویکم واتقوا الله الله تعالى سكوتي ذو يتنو سوا كرهم يتنو زليل كرهم يتنو بإذت كرهم يتنو انفال كرهم يتنو تيز كرهس اگر كان اسي لدان الول اگر كان اسي آداب المز كم دور اگر كان اسي اخلاق المز كم دور اگر كان اسي وقت سبحن اسمز كم دور تشي حق بنن تكر زمسو تريد پیشنٹ ڈاکٹر چھ اور ڈاکٹر مند ردس تشن اگر ڈاکٹر امس مند ردس وچن کی تمس ہکو نا ڈاکٹر ونت تمس ہکو نا ڈاکٹر ونت کی امت بطور ڈاکٹر یا امت عظیم ذمہ داری عائد کرنے آمت یل یت امتس پن ذمہ داری ہند احساس گھس اور عزم تھائی برت کن عزم کامل جناب محمد رسول اللہ صلی اللہ علیہ وسلم تک آو سوتے یم شہید اس کرمت صحابہ کرام ہن اکبر تعداد یم سکھ دل مبارک سو سرنج ورتمت جناب محمد رسول اللہ صلی اللہ علیہ وسلم حکم اس کرنا آمد یہ تھس پہ یہ تک تھس کر جو ہن قتل مشیت رب یس کشتی پارتی اس یم مدینہ منور حساس تحفظ دن خاطرہ پروٹیکشن دن خاطر نظر گزر تھونے خاطر تمہوں لوگ انجان نفر رات کیوں حرکت کرن اما کر گرفتار او نقطہ توخ مسجد نبوی کے استنبز گندت یل سبن تشریف امام کائنات محمد رسول اللہ صلی اللہ علیہ وسلم چشمانی مبارک تجھ ادو سوی یل صحابہ اس کلمت شہید رضوان اللہ تعالی علیہم اجمعین یم بھائی شہید گسنس پر تکلیف اس وقت مجھے جناب محمد رسول اللہ صلی اللہ علیہ وسلم امس مطلق اس حکم یہ تس پہی تیس یہ مالی زہن مگر
خبر ییٚلہِ مسجد نبوی کِس کمبس وٕچھو بیٚنِتھ، ییٚلہِ چشمانہِ مُبارک تُج أمِس کُن رسول اللہ صلی اللہ علیہ وسلم، وَن سا ہے سُمامہ کیٛاہ سا دٔلیٖل، وَن سا کیٛاہ دٔلیٖل؟ دوٚپُن بول حظ، اگر احسان کٔرِو کٔرِو احسان، اگر کفارٕ چھُو ضروٗرت، مال چھُ ضروٗرت، مٔنگِو کوٗتاہ گژھِوٕ مال، اگر بدلہٕ چھُ یُن ہیٚیِو بدلہٕ، مگر بہٕ چھُس نہٕ بدلن وول، بہٕ چھُس نہٕ سرنڈر کرن وول کینٛہہ، بہٕ چھُس نہٕ چُکن وول کینٛہہ، لگا اصلاح کرنس، لگا اخلاق مبارکس جِنابی محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرموس ترٲیُن دۄد، أنۍہُس دۄد، چٲیُن کھٮ۪ن چٮ۪ن، دیٖہُس، مگر بُرٕ بل مہٕ ؤنۍہُس، بُرٕ بل مہٕ ؤنۍہُس کینٛہہ۔ دوٚیمہِ دۄہ اوٚن تشریٖف محمد رسول اللہ صلی اللہ علیہ وسلم، ماین تہٕ کیا سُمام، وَن سا گوٚبرا، ہے وَن سا ہے کۭتیاہ، کیٛاہ دٔلیٖلا، کیٛاہ حالتھا چٲنۍ؟ أمۍ ووٚن بیٚیہِ یِہوے جواب، قتٕل کٔرۍہُن قٲتِل، احسان کٔرِو تہٕ احسان، کفارٕ گژھِوٕ، بدل گژھِوٕ، فِدی گژھِوٕ، تہٕ ؤنِو کوٗتاہ۔ بیٚیہِ دِیٖہُس دۄد، کھیٚیِہُن چٲیِہُن، بُرٕ بل مہٕ ؤنۍہُس کینٛہہ، تیزر مہٕ کٔرِہُس کینٛہہ۔ ییٚلہِ ترٛیٚیِمہِ دۄہ آیہِ، بیٚیہِ ووٚنہَس، وَن سا گوٚبُر کیٛاہ دٔلیٖل؟ بیٚیہِ دیُتُن یِہوے جواب، فرمو اَتُلِکو سُمامہ، وۄنۍ کٔرِہُن ترٛیٚنہِ وِزِ آدادٕے، بدٲیِہ کوٚرُکھ آداد، مگر ییٚلہِ رَزٕ کھوجہِ ہَس مسجِدِ نبویَس نَکھوس اَکھ باغا اَکھ، اَتہِ لوٚگ آب أمۍ کۭتۍ، أمِس چھُ وجوٗد وَنان ہیوٚ کوٚتُ گژھکھ، ہۄ اَمہِ اخلیٖقہِ مُبارکہٕ، اَمہِ عظیٖم کِردارنہِ ژَلِکھا، یہِ گوٚو اَتھ آبَس منٛز غسُل کوٚرُن، پَنُن پان چھوٚلُن، واپَس آو، تِم بظٲہِر کوٚرتھِس آزاد، مگر وُمرِ سُہ بَنٲوتھِس پَتہٕ پَتہٕ پَکَن وول۔ یا رسول اللہ صلی اللہ علیہ وسلم، بول حظ، وُنیُک تام اوس نہٕ مےٚ کٕہٕنۍ تیوٗت ناپَسنٛد یوٗتاہ تُہُنٛد روی مُبارک اوس مےٚ ناپَسنٛد، نعوذ باللہ من غضب، وُنیُک تام اوس نہٕ مےٚ کٕہٕنۍ تیوٗتاہ ناپَسنٛد یوٗتاہ تُہۍ ٲسۍوٕ ناپَسنٛد، مگر أمۍ اخلاقہِ مُبارکَن بَنووُس تیوٗت فِدٲے تہٕ شیدٲے، کٔژ تام برٛنٛز گٔے، دۄہ گٔے، آز اگر پرٛژھنہٕ یِم ساروی کھۄتہٕ ٹوٹھ چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ وُنیُک تام اوس نہٕ مےٚ کٕہٕنۍ دیٖن تیوٗتاہ ناپَسنٛد یوٗتاہ اِسلام اوسُم ناپَسنٛد، اگر وٕنکٮ۪س پرٛژھُم ساروی کھۄتہٕ پَسنٛد چھُم دیٖنہِ اِسلام۔ وُنیُک تام اوس نہٕ مےٚ کٕہٕنۍ شہر تیوٗتاہ ناپَسنٛد یوٗتاہ یہِ مدیٖنُک شہر اوسُم، مگر اگر آز سِکریٖنِنٛگ کٔرِہُم، اگر آز ریٖل کٔرِہُم، اگر آز پرٛژھُم، آز چھُم ساروی کھۄتہٕ پَسنٛد مدیٖنَے مُنَوَرہ۔ وٕنہِ گٔے کٔژ تام برٛنٛز، وۄنۍ حظ چھُ مےٚ شوق بہٕ کَرٕ ہا طوافِ کعبہ، وۄنۍ چھُو تُہۍ مےٚ أمیٖر، حالٕے تازَے اوٚنُم ایٖمان، اِجازت چھُنہٕ، بہٕ کَرٕ ہا زِیارتِ بیت اللہ۔ ییٚلہِ یہِ زِیارتِ بیت اللہ کَرنہِ درٛاو، أمِس چھُ لُکھ وَنان ہے سُمامہ چھُ ڈوٚلمُت، دوٚپُکھ وٕنیُک تام اوسُس ڈوٚلمُت، آز آس وَتہِ پٮ۪ٹھ، آز اوٚنُس وَتہِ پٮ۪ٹھ کِرداری مُبارکَن جِنابِ محمد رسول اللہ۔ اور وۄنۍ گوٚو میون اعلان، یمامہ پٮ۪ٹھ واتہِ نہٕ اکھ کٕنکہٕ دانہٕ یوٚتام نہٕ اِجازت دی جِنابِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِمو کٔرِتھ ژھُنمُت مکہ المکرمہ پٮ۪ٹھ رسول اللہ، یِمو کٔرِتھ ژھُنمُت، کٔرتھٕے یوت نہٕ کینٛہہ، أتھۍ سۭتۍ کَرٕ بہٕ اِقتِدام، ژور کورِ آسہٕ محمد رسول اللہ، کٔژ کورِ حظ؟ گۄڈنِچ ٲس رُقیہ، دوٚیِم ٲس زینب، ترٛیٚیِم ٲس اُمہِ کُلثوٗم، ژوٗرِم ٲس فاطِمَتَس۔ اوترٕ پٮ۪ٹھ آو ویٖڈیو وَٹٕس اَپَس، کُس تام مُسلمان بوے چھُ پرٛژھان مُسلمان دُکاندارَس، مُسلمان جوانَس، کٔژ دۄختری ییٚکھ آس رسول اللہ صلی اللہ علیہ وسلم۔ 90% لُکَن چھَنہٕ پَتہٕے، پَتہ چھَکھ آس، 90% لُکھ چھِنہٕ ہٮ۪کان جوابٕے دِتھ کٔژ کورِ چھِ جِنابِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِمَن منٛز ٲس اَکھ کوٗر زینب، ییٚمِس خامد اوس ابو العاص، خامد کٔژ اوسُس؟ ترٛےٚ زامتٕر ٲس، اَکھ اوس ابو العاص، بیٚیہِ ٲس عثمان، أمۍ سٕنٛدِس نِکاحَس منٛز کٔژ کورِ؟ زٕ کورِ۔ بیٚیہِ اوس حضرت علی رضی اللہ تعالیٰ عنہ، یہِ زینب ٲس ابو العاص سٕنٛدِس نِکاحَس
دنیاہس من ویس ایمان اونمت کی مگر ہجرت یل کر رسول اللہ صلی اللہ علیہ وسلم کور آئے پنس ابا جان سفقت ام پنس خاندان اجازت مے ووت وقت وچنس پنس ابا جانس محمد رسول اللہ صلی اللہ علیہ وسلم یہ پریو تمس کور یمس مول چاسن جدا یہ پریو تمس مولس یمس عیال چاسن جدا بظاہر آسن زندہ مگر اصل مودمت آسن اصل پریشانی تو مسائل آسن ختم کورمت زینب امس آپ پنس ابا جان سن مول ابا جان محمد رسول اللہ سم ونت کفرس مزے ابوال آس ام دجازت سواری ہند انتظام کر سواری پہ گئی سوار زینب رضی اللہ عنہ ابو سفیان بحالت کفر ام دب یہ چلینج یہ نیرا دہل مدین منورہ کن ہجرت کرنے خاطر یہ کور ام گیرو زینب رضی اللہ عنہ اخ درا بروٹ پہم تمس ناؤ حبار بن اسود حبار بن اسود چلو تیر یا امس اونٹس بن آئے لائن زینب رضی اللہ عنہ یس گر امس گو حمل تایا امس گو حمل ضایا پریو کور مالس یل کور گر آسان سہ پہ بروٹ آسان ثائم تو گرائن وچن ون بنائم نانا جان ذات پاک حضرت اللہ حمل گو ضایا ات حالت اندر یہ ازیک سفر پانچ گھنٹے یا شہ گھنٹے لگان مکہ المکرمہ پہ مدینہ منورہ یہ تمہ سات سفر یل اونٹس پہ پندہ یا شرح دہ لگان حمل ضایا گومت خون چھان زینب رضی اللہ عنہ ات حالت اندر وچ پنس ابا جان سندس خدمت اندر زینب رضی اللہ تعالی عنہا یہ کت پہ زیوک سوسائٹی وچو کت پہ کر لکن ہند دلن پہ حکومت پز پہ اظہار زنو یل فتح مکہ سپد یہ حبار بن اسود پہ آو بروٹ کن اللہ اکبر یل چشمان مبارک تج امس کن جناب محمد رسول اللہ صلی اللہ علیہ وسلم ترے کون چی زندگی مبارکہ مز گزری مت رکیہ تزری مت زینب تزری مت پن کلثوم تزری مت اکائے کور گزرے رسول اللہ صلی اللہ علیہ وسلم سن نیرن پتا سگے فاطمہ کچرے شہید شہید گزرے فاطمہ الزہرا رضی اللہ تعالی زینب چی گزرے مت مگر یم زینب اس حمل چی کر مت آیا یہ کیا آو اللہ اکبر اقتدار اس پہ چھ کرسی پہ بادشاہ چھو امیر اعلی چھو محمد رسول اللہ صلی اللہ علیہ وسلم انگریزی پٹھ ون پاور کرپٹس اینڈ ایبسلوٹ پاور کرپٹس ایبسلوٹلی دپن طاقت چھن بناون یمس مکمل اقتدار تو طاقت آس زیادہ اون مگر ایکسپٹ دی پروفٹ آف اسلام مگر یہ ہون جناب محمد رسول اللہ یلی حبار بن اسود تہ آو برونہ کن یاد پی زینب رضی اللہ عنہ محمد رسول اللہ صلی اللہ علیہ وسلم مگر اسلام کردار دن سوسائٹی تعمیر کریں اصول تراؤن سارے انسانیت خاطر حبار بن اسودس تہ ون گھت کور معاف جناب محمد رسول اللہ صلی اللہ علیہ وسلم مسلمانو یہ کردار ہو اگر یہ کردار آز تجاگر گھے زہری تک مسلمان پن دائرہ محدود لبت اسلام آز طاقت یہ ہک آز ترسی دنیا پنس دامن رحمت اندر جائے مگر اسی خامی اسی کمزوری اجتماع امہ خاطر آج اس نا اصلی واض پہ آج اس میں تیس ملاقات کر مگر موقع گو گئی مت خبر سفر کیا زندگی ہند اللہ تعالیٰ کی بہتر زان کر رکی یہ گاڑ زندگی ہز کر آوت سلاقات کر دی اللہ تعالیٰ پن باین سی موقع اللہ تعالیٰ زان دعا ازو کر ساری امت خاطر میانے خاطر تہ پن خاطر تہ یہ مسجد تعمیر کر والن ہند خاطر تہ باقی مسجد تعمیر کر والن ہند خاطر تہ اللہ تعالیٰ
چھو تۄہہِ رٕژر دیُتمُت یتھ سوپورس سوپورس بارہمولاہس تۄہہِ سۭتۍ چھُ واریاہ زیادٕ محبت تہٕ عقیٖدت تتھ چھُ اللہ تعالیٰ گواہ امہِ لحاظہٕ کہِ ییٚتہِ چھِ بڑٕ حسیٖن تہٕ جمیٖل چہرٕ برونٛٹھ کَنہِ آسان یِمن اللہ تعالیٰ ہن عظمتہِ کِردار چھُ دیُتمُت اخوت چھِ دِژمٕژ برادٔری چھِ دِژمٕژ اخوتس کٔرزیو رٲچھ برادٔری کٔرزیو رٲچھ پننِس یتھ سٲرسٕے دٲیرس کٔرزیو رٲچھ یِم امہِ خٲطرٕ وٕنکیٚنس تۄہہِ برونٛہہ کَنہِ چھِ بسہِ ذِمہٕ دار یِمن ہٕنٛدۍ بٔنزیو قدر دان شُکُر گُزار پننِس جماعتس تہِ کٔرزیو وفادٲری ہُنٛد کِردار پیش پننِس منہ